السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری دوست آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کشمیٖر چہِ أکِس وائرل ویڈیو کلپہِ متعلق کتھ کرن وٲلۍ۔ حالانکہ دوستو، یہِ ویڈیو کلپ چھِ سوشل میڈیاہس پٮ۪ٹھ وائرل چلان، لُکھ یُتھُے وٕچھان چھِ، لُکھ چھِ أمِس ٹسنہٕ کران، اسان، مگر ییٚلہِ تۄہہِ امِچ حقیٖقت لگیو پتہ، ییٚلہِ بہٕ تۄہہِ امِچ حقیٖقت ونو، تۄہہِ لگیو شوق۔ ٲخِر ٲسِو تُہۍ سونٛچان ویڈیو کلپ کیٛاہ چھِ۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق برونٛہہ کُن کتھ۔ اتنا گھاس کون کاٹے گا؟ میں نہیں کاٹتا یہ گھاس۔ ڈر سب کو لگتا ہے، گلا سب کا सूखता है, पर डर हैसियत नहीं, हिम्मत देखता है। तो ड्यू उठा और हिम्मत का घूंट लगा। माउंटेन ड्यू, डर के आगे जीत है। دوستو، تۄہہِ وٕچھِو سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ۔ اتھ منٛز چھِ یہِ نفر کیٛاہ کران، یہِ چھُ آسان گاسہٕ لونان درٛاتہِ سۭتۍ، پتہٕ چھِ اَپزِ ہاوان یہِ بہٕ تھوٚکُس، پتہٕ چھِ لگاوان یہِ درٛوت ہوکُن دٔڑِتھ، پتہٕ چھِ یہِ چٮ۪وان ڈِو۔ یُتھُے یہِ ڈِو چھُ چٮ۪وان، ڈِو چٮ۪تھ تہٕ یہِ چھُ انان درٛوت واپس لونان زبردست پٲٹھۍ۔ لُکھ چھِ اسان، لُکن چھِ باسان یہِ چھِ مذاق أمۍ بنوومُت، أمۍ چھِ فنی بنوومُت۔ اکہِ حساب چھِ یہِ فنی تہِ، مگر اصلی حقیٖقت چھِ دوستو یہِ، أمۍ چھِ یہِ ایڈ دِژمُت، أمۍ چھِ اتھ پونٛسہٕ رٔٹمٕتۍ، تقریٖباً آسہِ أمۍ 50-60 ساس اتھ رٔٹمٕتۍ اتھ ایڈس۔ اسہِ چھِ باسان یہِ چھِ مذاق بنوومُت، أمۍ چھِ یہِ مذاق ویڈیو بنوومُت۔ باقی دوستو، تُہۍ ؤنۍزیو کمنٹ سیکشنس منٛز ضروٗر، ییٚلہِ تۄہہِ گۄڈٕنِکہِ پھِرِ وٕچھِو یہِ ویڈیو، تۄہہِ کیٛاہ باسیو؟ تۄہہِ باسیوا یہِ چھِ أمۍ فنی آیس منٛز بنوومُت کِنہٕ أمۍ چھِ ایڈ دیُتمُت، یہِ ڈِو جوٗس چھِ اَمہِ کُے؟ اتھ متعلق کیٛاہ آسیو تۄہہِ راے؟ تُہۍ ؤنۍزیو بٲیِس کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت۔ خدا حافظ۔